علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ تعالیٰ وبرکاتہ۔ عزیز طلباء، أزیُک سون ٹاپک چھُ مد۔ ہاں؟ مد۔ مد۔ اَمیُک قٕسم تہٕ مد۔ یوٚتام زَن مدُک تعلق چھُ، مدُک معنی گوٚو زیٹھراوُن۔ کھینچنا۔ کھینچنا۔ مدُک معنی کیٛاہ گوٚو؟ کھینچنا۔ کھینچنا۔ ییٚتھس لیکھو کھینچنا، یعنی زیٹھراوُن۔ سمجھ آوا؟ اہن حظ۔ اَتھ چھِ وَنان مد۔ سبب چھِ اَتھ زٕ۔ سبب چھِ اَتھ زٕ۔ زٕ۔ زٕ سبب چھِ۔ اَکھ گوٚو ہمزہ۔ اہن حظ۔ بیٛاکھ سبب یا جزم یا تہٕ تشدید۔ یِم چھِ کران أسۍ أکسٕے کیٹگری منٛز شُمار اور ہمزہ چھِ کران أکِس منٛز۔ سمجھ آوا؟ بِلکُل۔ یعنی مد گژھِ، مدُک تعلق یوٚتام چھُ، مد چھِ وَنان أسۍ زیٹھراونَس۔ سبب، ییٚلہِ زَن یہِ مد گژھان چھِ، ہاں، اَتھ چھِ زٕ طریٖقہٕ آسان۔ یا تہِ یی ہمزہ، یا تہِ آسہِ جزم تہٕ تشدید۔ سمجھ آوا؟ اہن حظ۔ اَتھ چھِ شےٚ قٕسم۔ کٔژ قٕسم؟ شےٚ۔ شےٚ قٕسم۔ کَتھ؟ مدس۔ مدس۔ سمجھ آوا؟ اہن حظ۔ گۄڈٕنیُکُے چھُ تِمو منٛز مدِ متصل۔ مدِ متصل۔ سہل لفظن منٛز وَنو أسۍ حروفِ مدہ۔ حروفِ مدہ۔ حروفِ مدہ پتہٕ۔ کَمہِ پتہٕ؟ حروفِ مدہ پتہٕ۔ حروفِ مدہ پتہٕ۔ مدہ کے بعد۔ حروفِ مدہ کٔژ چھِ؟ ترٛےٚ۔ شاباش۔ کُس کُس؟ الف، واو، یا تہٕ واو۔ الف کر آسان مدہ ییٚلہِ الفہِ برونٛٹھ زبر آسہِ۔ زبر یی۔ یا کر آسان مدہ ییٚلہِ یا سانہِ برونٛٹھ زیر آسہِ۔ زیر یی۔ واو کر آسان مدہ ییٚلہِ واو سانہِ برونٛٹھ پیش آسہِ۔ سمجھ آوا؟ اہن حظ۔ حروفِ مدہ پتہٕ ہمزہ۔ کیٛاہ یی؟ ہمزہ أتھۍ۔ اسی کلمے میں آئے۔ اسی کلمے میں آئے۔ کلمے میں آئے۔ تہِ کیٛاہ گوٚو اسی کلمے میں آئے؟ وٕچھِو، بہٕ دِمہٕ تۄہہِ مثال۔ لفظ، یَتھ أسۍ اِنگلِشَس منٛز وَنان چھِ وٲڈ۔ وٲڈ۔ لفظ یُس آسان چھُ، سُہ چھُ آسان الفابیٹن ہُنٛد مجموعہ۔ مجموعہ۔ لفظ چھُ آسان حرفن ہُنٛد مجموعہ۔ سمجھ آوا؟ مجموعہ۔ مثال وَنہٕ بہٕ ییٚتھس تۄہہِ۔ أسۍ نِمو ییٚتھس کانٛہہ لفظ اکھ، تَتھ چھِ وَنان جاء۔ کیٛاہ نیوٗ؟ جاء۔ یہِ کٔژَن حرفن ہُنٛد مجموعہ چھُ؟ ترٛٮ۪ن۔ ترٛٮ۪ن۔ جیم، الف تہٕ ہمزہ۔ ہمزہ۔ سمجھ آوا؟ اہن حظ۔ یَتھ چھِ وَنان أسۍ لفظ۔ لفظ۔ کیٛاہ چھِ وَنان؟ لفظ۔ دوٚیمٮ۪ن صوٗرتن منٛز وَنان، یہِ چھُ لفظِ موضوع، یہِ چھُ بَنان کلمہٕ تہِ۔ اَکٕے لفظ چھُنہ؟ اہن حظ۔ اَتھ چھِ وَنان کلمہٕ تہِ۔ کیٛاہ چھِ وَنان؟ کلمہٕ۔ کلمہٕ تہِ۔ ییٚلہِ یہِ کلمہٕ چھُ، اَکٕے لفظ چھُ، حروفِ مدہ وٕچھٕ بہٕ ییٚتھۍ کلمس منٛز چھا؟ بِلکُل چھُ۔ اہن حظ۔ الفہِ برونٛٹھ چھُ زبر۔ زبر۔ گوٚو حرفِ مدہ۔ مدہ۔ الف۔ اَمہِ پتہٕ چھُ ہمزہ۔ ہمزہ۔ اَمہِ پتہٕ کیٛاہ چھُ؟ ہمزہ۔ یہِ چھُنہ ییٚتھۍ سۭتۍ رلٲوِتھ؟ اہن حظ۔ یہِ چھُنہ متصل ییٚتھۍ سۭتۍ، اہن حظ۔ ییٚتھۍ لفظس سۭتۍ؟ اہن حظ۔ یعنی اگر أسۍ ہمزہ تُلو تھوٚد، یہِ بنہِ جا۔ جا۔ یہِ بنہِ نہٕ تیٚلہِ جاء کینٛہہ۔ یہِ چھُ ییٚلہِ پوٗرٕ أسۍ اَنو، تیٚلہِ چھُ یہِ وَنُن جاء۔ جاء۔ سمجھ آوا؟ اہن حظ۔ تیٚلہِ بنہِ یہِ وٲڈ، تیٚلہِ بنہِ یہِ مُکمل لفظ۔ سمجھ آوا؟ اہن حظ۔ گوٚو جاء، ییٚلہِ حروفِ مدہ أتھۍ کلمس منٛز چھُ، ہمزہ چھُ حروفِ مدہ پتہٕ۔ پتہٕ۔ مگر یہِ چھُ أتھۍ کلمس منٛز۔ یَتھ چھِ أسۍ وَنان مدِ متصل۔ متصل۔ کیٛاہ چھِ وَنان؟ مدِ متصل۔ مدِ متصل۔ سمجھ آوا؟ اہن حظ۔ کُنہِ جایہِ ہیٚکہِ نہٕ یِتھ پٲٹھۍ، کُنہِ جایہِ گژھِ یا مدہ۔ مثال، أسۍ دِمو بیٛاکھ مثال، سیئت۔ ہاں؟ سیئت۔ ات۔ وٕچھِو، ییٚتھس چھُ یا مدہ۔ اہن حظ۔ چھا؟ یا سانہِ برونٛٹھ کیٛاہ چھُ؟ زیر۔ زیر۔ گوٚو یا مدہ پتہٕ چھُ ہمزہ۔ ہمزہ۔ مگر یہِ چھُ أتھۍ کلمس منٛز۔ یہِ ما چھُ دوٚیمِس کلمس منٛز۔ نہ حظ۔ یہِ چھُ أکسٕے کلمس منٛز۔ اَتھ چھِ وَنان مدِ متصل۔ ییٚلہِ تہِ تُہۍ حروفِ مدہ پتہٕ ہمزہ وٕچھِو أتھۍ کلمس منٛز، دَپان ٲسِو، اَمہِ گرِ گژھِ مدِ متصل۔ کیٛاہ گژھِ؟ مدِ متصل۔ مدِ متصل چھِ آسان کم سے کم، کم سے کم کھِچِنۍ کوٗتاہ؟ ڈاے الف۔ ڈاے الف۔ کوٗتاہ؟ ڈاے الف۔ ڈاے الف تام۔ سمجھ آوا؟ ڈاے الف تام چھِ آسان یہِ کھِچِنۍ۔ أکِس الفس کۭژاہ مقدار چھِ؟ أکِس الفس چھِ آسان دۄن زبرن برابر۔ اہن حظ۔ یعنی زٕ حرکات یہِ زَن یِمو زبر زبر۔ یوٗتاہ دۄن زبرن کھِچنُک طاقت چھُ، تیوٗتاہ چھُ کھِچان الف۔ یُس زَن آسان چھُ مدِ متصل۔ سمجھ آوا؟ آ، تۄہہِ آسہِ سمجھ آمُت، انشاءاللہ کرو اَمِکۍ باقٕے قٕسم ڈِفاین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔